بس نبی میونُے نبی، بس نبی میونُے نبی۔ خالقِ کل ڈوٹھ ما کٲنٛسہِ أکۍ جُز مصطفیٰ، کٲنٛسہِ أکۍ جُز مصطفیٰ، کٲنٛسہِ أکۍ جُز مصطفیٰ۔ آس وٕچھتھٕے بے حجاب، بس نبی میونُے نبی، بس نبی میونُے نبی، بس نبی میونُے نبی، بس نبی میون۔ یُن تہِ پرٛژھان منکر نکیر، یُن تہِ پرٛژھان منکر نکیر، اندر لحد ما کُن تہٕ کُن، اندر لحد ما کُن تہٕ کُن، یورٕ دِم پھیٖرِتھ جواب۔ بس نبی میونُے نبی، بس نبی میونُے نبی، بس نبی میونُے نبی۔ ما رکھن منٛز انتخاب، بس نبی میونُے نبی، بس نبی میونُے نبی، بس نبی میونُے نبی۔ منٛز مدینہ جلوٕ ہاوان، لول والٮ۪ن عاشقن، لول والٮ۪ن عاشقن، عرش فرشُک تاجدارا۔ اَکہِ لَٹہِ ؤنِو، بس نبی میونُے نبی، بس نبی میونُے نبی، بس نبی۔ غم کھٮ۪وان لوٗکن ہٕنٛدِ کرن خدمت یتیٖمن غم زدن، خدمت یتیٖمن غم زدن، غم زدن ہُنٛد غم گُسارا۔ بس نبی میونُے نبی، بس نبی میونُے نبی، بس نبی میونُے نبی۔ دل رچان چھُے بے دلن، مِل کران چھُے رٲمٕتٮ۪ن، مِل کران چھُے رٲمٕتٮ۪ن، دٔدمٕتٮ۪ن ہُنٛد شیٚہجارا۔ بس نبی میونُے نبی، بس نبی میونُے نبی، بس نبی میون۔ بیٖمِ دوزخ کیٛاہ چھُ مُشتاق، بیٖمِ دوزخ کیٛاہ چھُ مُشتاق، اکھ سٕنٛدٮ۪ن نوکرن، اکھ سٕنٛدٮ۪ن نوکرن دیاوِ جنت بے حساب۔ بس نبی میونُے نبی، بس نبی میون۔ بس نبی میونُے نبی، مبارکن منٛز انتخاب۔ بس نبی میونُے نبی، بس نبی میونُے نبی، بس نبی میونُے نبی۔ معزز حاضرین کرام، چونکہ ٲخری وقت چھُ رٲژ ہُنٛد، یتھ منٛز رسول کریم صلی اللہ تعالی علیہ وسلم حدیث پاکس منٛز بیان فرموو کہ یتھ وقتس چھُ پننٮ۪ن بندن زیادٕ قریب گژھان ذاتِ پاکِ حضرت اللہ۔ چونکہ مےٚ باسان وۄنۍ کرو أسۍ کینٛہہ، بہٕ کرٕ کینٛہہ کلمات تہِ بیان انشاءاللہ، امہِ پتہٕ کرو أسۍ سٲری توبہٕ تہِ، ذکر تہِ، بیٚیہِ پرو کینٛہہ سلامہِ ہٕنٛدۍ بند تہٕ لاسٹس کرن پتہٕ أسۍ امام صٲب پانے دعا۔ تہٕ مگر وقتس روزو مختصرٕے، أسۍ تہِ برونٛہہ کَنہِ حٲیِل تہٕ انشاءاللہ أسۍ سپدو رخصت۔ اللہ تعالیٰ کٔرِنو سارنٕے مےٚ سان تۄہہِ سان ییٚمہِ شب کِس رحمتس، برکتس کٔرِنو امیدوار ذاتِ پاکِ حضرت اللہ۔ چونکہ اصل قدر ٲسۍ یتھ وقتس سٲنۍ اسلاف کران۔ اللہ تعالیٰ قرآن کریمس منٛز بیان کران کہ كانوا قليلا من الليل ما يهجعون وبالأسحار هم يستغفرون۔ اللہ تعالیٰ سٕنٛدۍ نیک بندٕ، پرہیزگار بندٕ ٲسۍ رٲتۍ راتس کم شۄنٛگان، سحر وقتن ٲسۍ تِم آسان رۄبِ کائناتس مغفرت۔ یعنی یُس وٕنکیٚسُک وقت چھُ، یہِ چھُ دعایہِ مغفرت کرنُک وقت۔ کیازِ؟ حضور نبی تاجدار علیہ الصلوۃ والسلام فرمو، یتھ وقتس چھُ پروردگار کائنات پننٮ۪ن بندن گژھان زیادٕ قریب۔ اور بیٚیہِ فرمووُکھ کہ رٲژ منٛز چھُ آسان اکھ قبولیتٕچ وقت، قبولیتٕچ گٔڑ۔ اور یتھ گٔڑی ژٕ رۄبِ کائناتس امرِ دنیا منٛگکھ یا ٲخرت منٛگکھ، اللہ تعالیٰ چھُ ژےٚ عطا کران۔ سبحان اللہ۔ یہِ چھِ شان یتھ رٲژ، یہِ چھِ عظمت یتھ رٲژ۔ یہِ ژٕ منٛگکھ خدایس، دنیا آسی حاجت، ٲخرت آسی حاجت، ژٕ منٛگ پروردگارس، عطا کری ژےٚ ذاتِ پاکِ حضرت۔ چونکہ یِہوٚے وقت چھُ ییٚلہِ أسۍ سٲنِس نارس گُلزار بنہِ انشاءاللہ۔ کالہٕ پٮ۪ٹھ وُنِس تام کٔر اَسہِ تۄہہِ سٮ۪ٹھاہ کمہِ کمہِ آیہِ ذِکرِ خدا، نوافل، تلاوت، درود پاک، سٮ۪ٹھاہ کوٚر، یہِ کینٛژھا کوٚر، اللہ تعالیٰ تھٲیِن قبوٗل اَسہِ۔ مگر وۄنۍ چھُ اَسہِ وٕنکیٚس وقت منٛگ منٛگ کرُن پروردگارس، رۄبا، یہِ کینٛژھا کوٚر چانہِ رضا خٲطرٕ، یہِ کر قبوٗل۔ کٔرِو سٲری آمین۔ رۄبا، یہِ کینٛژھا مۄنگ، یہِ کر قبوٗل۔ یہِ کینٛژھا پوٚر، یہِ کر قبوٗل۔ یہِ کینٛژھا اَسہِ شب خٲنی ییٚتٮ۪ن کٔر، یہِ کر قبوٗل۔ کیازِ پتہ کیٛاہ چھِ اَسہِ، یِنہٕ واجیٚنۍ شبِ برات آسہِ ہا نصیٖبس، نہ آسہِ ہا نصیٖبس۔ مگر از گٔے أسۍ رۄب سٕنٛدِ رضا خٲطرٕ سٲری۔ مولا، اَسہِ ہٲو قبوٗلیت، مولا، اَسہِ کر اجابت۔ اور اَمہِ پتہٕ فرمو رسول تاجدارن صلی اللہ علیہ وسلم کہ رٲژ منٛز چھُ اکھ سُہ وقت آسان، اتھ یہِ کینٛژھا ژٕ منٛگکھ تہِ گژھِ قبوٗل۔ از کۭتیاہ گۄناہ گارن آسہِ پروردگارن مغفرت۔ حدیث پاک عنوانٕے ٲسۍ تُہۍ بوزان راتس، بنی کلبہٕ چٮ۪ن بکرین ہٕنٛدٮ۪ن جٔژ برابر کوٚر اللہ تعالیٰ ہن یتھ رٲژ مغفرت۔ چھُنا؟ اور سانٮ۪ن اسلافن ہُنٛد طریٖقہٕ اوس روزان، تِم ٲسۍ یتھ وقتس آسان بس، وبالأسحار هم يستغفرون۔ مےٚ کُن چھُوا سٲری؟ أسۍ کرو توبہٕ، مگر گۄڈٕ بوٗزِو اکھ زٕ کلمات بس۔ یِم ٲسۍ یتھ وقتس روزان کیٛاہ؟ زیادٕ ٲسۍ یِم خداوندِ قدوٗسس کُن اتھٕ دٲرِتھ روزان۔ کیٛازِ؟ تِم ٲسۍ دپان، اللہ تعالیٰ چھُ حدیث پاکن منٛز چھُ کہِ رِزق تہِ چھُ تقسیٖم گژھان ییٚتھۍ وقتس منٛز۔ سمجھ چھا کتھ کران؟ رِزق تہِ چھُ تقسیٖم گژھان سحر وقتس۔ چھُ واریاہ۔ إلا من مستغفر۔ چھا کانٛہہ مغفرت ژھانڈن وول؟ یِم نعت چھِ وٕنکیٚس۔ چھا کانٛہہ رِزقس برکت ژھانڈن وول، رِزق طلب کرن وول، بہٕ کرس عطا۔ چھا کانٛہہ مصیبت زد، چھا کانٛہہ بٮ۪مار، بہٕ سوزس شفا۔ اللہ تعالیٰ سوٗزِن سانٮ۪ن بٮ۪مارن۔ مگر میانیو عزیزو، میانیو جوانو، واللہ یِمو اولیاء کاملینو ییٖژاہ عمر گُزارُکھ یتھ کائناتس اندر وۄنۍ۔ تِمو دوٚپ، عٲرِفو لد زولے راتس، شمروز اورُک کشکن کُن۔ دوٚپُن، مےٚ چھُے ندامتس وۄنۍ پیوم ژٮ۪تس گرٛٮ۪کہٕ وینُن۔ تِمو دوٚپ، ییٚتہِ اگر 1000 ؤری کڑو تو پھر بھی دنیا سے جانا پڑے گا۔ تِمو دوٚپ، ییٚتہِ اگر لچھ ؤری عمر گُزارو، تیٚلہِ تہِ چھُ دُنیا منٛز نیرُن وۄنۍ۔ عٲرِفو لد زولے راتس، شمروز اورُک کشکن کُن۔ میانیو جوانو، دوٚپُن، مےٚ چھُے ندامتس وۄنۍ پیوم ژٮ۪تس گرٛٮ۪کہٕ وینُن۔ ہتس میانہِ نبی، کیٛاہ گوٚو، ژٕ کٔمِس چھُکھ توبہٕ قبول کران؟ دوٚپُن، بس توبہٕ چھُ نٲدِم گژھنُک ناو۔ میانیو جوانو، ییٚمِس پننہِ جایہِ اعتراف گوٚو، بہٕ چھُس گۄنہگار وۄنۍ۔ ییٚمِس پننہِ جایہِ اعتراف گوٚو، بہٕ چھُس خطا کار وۄنۍ۔ بس دِلس منٛز گوٚو پشیمان تہٕ نٲدِم، ربِ کائنات چھُس تمام گۄنہن مغفرت کران۔ کیازِ میانیو عزیزو، میانیو جوانو، یِم سٲنۍ بٔڑۍ بٔڑۍ ٲسۍ اسلاف، تِمن تہِ ٲس یِہوٚے ندامت۔ میانیو جوانو، تِمن تہِ ٲس یِہوٚے ندامت، تِمن سانٮ۪ن ولی کاملینن، تِمن صحابن تہِ ٲس ندامت پننہِ پننہِ جایہِ۔ یِمے چیٖزٕچ آسان کہِ أسۍ طلبِ روزان، أسۍ تہِ چھِ پُکاران ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ میانیو جوانو، تابعینُک بُزرگ فرمان، دپان، یِہوٚے سحر وقت چھُ چلان وۄنۍ، یِہوٚے وقت چھُ چلان، خانہ کعبس چھِ أڑۍ طواف کران، أڑۍ چھِ نماز پران وۄنۍ، أڑۍ چھِ ذکر کران وۄنۍ، أڑۍ چھِ نوافل پران وۄنۍ۔ اما تابع تابعینُک بُزرگ کران بیان، فرماوان، اتہِ چھِ سٲری پننہِ پننہِ آیہِ کعبس نِش عبادت کران وۄنۍ۔ اتہِ درٛاو اکھ شخص جوان، گوٚو اتہِ کھڑا۔ میانیو جوانو، ییٚمہِ ژادر سۭتۍ پننِس کلس، مگر سُہ چھُ مقامِ ملتزمس پٮ۪ٹھ کھڑا، کعبچہِ غلافچن تھپھ کٔرمٕژ وۄنۍ۔ یِہوٚے وقت چھُ چلان، پُکاران چھُ ذاتِ پاکہِ حضرتِ اللہ۔ میانہِ پروردگارِ کائنات خدایا، مےٚ چھِ تیٖتۍ گۄناہ، مےٚ باسان سیٚکہِ دانہٕ آسہِ نہٕ تیٖتیٛاہ، ییٖتیٛاہ میٲنۍ گۄناہ چھِ۔ مےٚ چھِ تیٖتۍ گۄناہ کٔرمٕتۍ، ییٖتیٛاہ آبہٕ قطرٕ، تیٖتیٛاہ چھِ میٲنۍ گۄناہ وۄنۍ۔ اے میانہِ ربا، مےٚ کَرِکھا گۄناہن ژٕ مغفرت وۄنۍ؟ مگر یُتھُے بوٗزِو، أمۍ چھِ ژادر ترٛٲومٕژ کلس، أمۍ چھُ روے تھوٚمُت کٔڑِتھ، مگر چھُ مقامِ ملتزمس پٮ۪ٹھ۔ فرماوان ییٚلہِ یہِ گوٚو، اتہِ آو تابع تابعینُک بُزرگ وۄنۍ۔ دوٚپنس، جوانا، ژٕ کیٛازِ ودان یتھ کعبس، مقامِ ملتزمس پٮ۪ٹھ کیٛازِ چھُکھ ودان؟ یہِ کیٛاہ دلیٖلا، کیٛاہ وجہ وۄنۍ؟ دوٚپنس، حضرت، بہٕ چھُس گۄنہگار وۄنۍ۔ دوٚپنس، میانہِ ربا، اگر یہِ تیوٗتاہ گۄنہگار چھُے وۄنۍ، از دِ سارے میانہِ عملہٕ أمۍ سٕے، مگر أہنٛدٮ۪ن گۄناہن کر مغفرت۔ دپان ییٚلہِ أمۍ تُل، دوٚپنس، ہا میانہِ وقتٕکۍ ملت کہِ جوانہٕ، تیٚلہِ ژٕ تُل پننِس رویس ژادر تھوٚد۔ بہٕ وٕچھٕ ہا یہِ کُس شخص چھُ پننٮ۪ن گۄناہن مغفرت ژھانڈان۔ دپان ییٚلہِ تُجن ژادر تھوٚد، یہِ اوس امام زین العابدین رضی اللہ تعالیٰ عنہ۔ یہِ اوس امام حسین سُنٛد صاحب زادٕ وۄنۍ۔ یہِ اوس امام حسین سُنٛد فرزند وۄنۍ۔ مےٚ دوٚپ، مولائے کریم خداے، ییٚتہِ یِمن جنتین تہٕ نیکوکارن ہُنٛد یہِ حال آسہِ، منٛگنُک تیٚلہِ کیٛاہ گژھِ چانہِ منٛگنُک حال آسُن؟ بھلا کٔرِو سٲری یتھ نٮ۪بر، ترٛٲیِو وۄنۍ غفلت یک طرف، کھٔسِو برٛونٛہہ برٛونٛہہ، دَپُس، کریم کر توبہٕ منظور، اے کریم کر توبہٕ منظور۔ استغفر اللہ، استغفر اللہ، ژٕ چھُکھ غفور ہم رحیم۔ استغفر اللہ، راتس دۄہس اعمال بد، راتس دۄہس کٔرمٕتۍ مےٚ چھِ بے حد وا، کٔرمٕتۍ مےٚ چھِ بے حد وا، کِبر و ریا بُکلہس۔ استغفر اللہ، استغفر اللہ۔ بروسیا مویے سے بے آسے ژےٚ کُن روزُم وۄنۍ، آسے ژےٚ کُن روزُم۔ عظمت کٔرِتھ ناو۔ تَلہٕ اَتھٕ کٔرِو سٲری نٮ۪بر، دَپُس عظمت کٔرِتھ ناو۔ استغفر اللہ، کر توبہٕ منظور۔ استغفر اللہ، ژٕے چھُکھ غفور ہم رحیم۔ استغفر اللہ۔ بوٗزُم ییٚمِس ناو کانٛہہ ہے، بوٗزُم ییٚمِس ناو، سُے چانہِ ڈیڈے، سُے چانہِ ڈیڈے۔ یتھ گۄنہن بخشت یے۔ استغفر اللہ، کر توبہٕ منظور۔ استغفر اللہ، ژٕے چھُکھ غفور ہم رحیم۔ استغفر۔ انمے وسیلے دستی، انمے وسیلے، نُند رشتہٕ بیٚیہِ حضرت، نُند رشتہٕ بیٚیہِ حضرت، بیٚیہِ خواجہ روشن ضمیر۔ استغفر اللہ العظیم، کر توبہٕ منظور اے کریم۔ استغفر اللہ العظیم، ژٕے چھُکھ غفور ہم رحیم۔ استغفر اللہ۔ انمے شفیع سارنٕے، انمے شفیع سارنٕے، خاصا رسول، بخشُن گۄناہ یِم چھِم گٔمٕتۍ۔ استغفر اللہ، بخشُن گۄناہ یِم چھِم گٔمٕتۍ۔ استغفر اللہ، کر توبہٕ منظور۔ استغفر اللہ، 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 استغفر اللہ۔ استغفر الله، استغفر الله تعالى ربي من كل ذنب أذنبته عمدا أو خطأ سرا أو علانية وأتوب إليه من الذنب أعلم ومن الذنب الذي لا أعلم إنك أنت علام الغيوب وستار العيوب وغفار الذنوب وكشاف الكروب ولا حول ولا قوة إلا بالله العلي العظيم. حسبنا.